لوٚگمُت ہَے چھُکھ یِہوٚے ہۄکھنہِ ہیوٗ۔ اہن، وُنیو چھُے 5-6 گٲنٛٹہٕ، مہ ہیٚو ٹٮ۪نشن۔ اہن، أزیو چھُے کھیوٚن سحر، تو فِکرِ ہاو ترِ یِہُس فِکرِ۔ اہن، یتھ ہاو لوگُن پٮ۪ٹھٕ شیٖن تہِ وٕچاپھاے۔ ژٕ چھُکھ نا وٕچھان شِنہٕ باران کیٛاہ چھُ پیوٚمُت صُبحٲے صُبحٲے آز، تہٕ بیٚیہِ ہاو چھُ کھنٛگرِ وسان شیٖن۔ تو یتھ ہاو چھُ آز جمعہ مُبارک تہِ، پٮ۪ٹھٕ ہاو چھُ آز کھیوٚن سحر تہِ۔ فِکرِ ہاو ترِ فِکرِ، لوٚگمُت ہاو چھُکھ یِہوٚے ہۄکھنہِ ہیوٗ۔ نو ژےٚ نَے وٕنہِ اکھ دۄہ تہِ دوٚرُتھ، وۄنۍ دَپٮ۪کھ پَتہٕ ٲکھِتھ مےٚ چھُے نہٕ وَینٕے تہٕ مےٚ چھُنہٕ بَنان بِہنُے فاقہٕ۔ بہٕ چھُ اگر فاقہٕ بیٚہمہٕ تہٕ مےٚ چھُ دود کران، کمرس چھُم کران ہُہ، میادس چھُم گژھان ہُہ چیٖز۔ ہتو یِہُس چلی نہٕ کِہیٖنۍ بہانہٕ۔ وۄنۍ گژھکھ ٲخِر ڈاکٹرس نِش نہ، انکھ رۄپیس ساسس دوا۔ پتہٕ دپکھ ڈاکٹرن دوٚپُم، بتہٕ کھٮ۪تھ ٲسۍ زِ صُبحن کھٮ۪وان، دوا تہِ چلی نہٕ کینٛہہ۔ ہتَے ساجٲے، بہٕ ہاے مَرَے وۄنۍ ساجا۔ تہٕ یِتھ کلامتَے کر تہٕ دَپان چھکھ أزۍ چھُ کھیوٚن سحر۔ تہٕ وُنہِ چھِ ترٛےٚ دۄہ سحرَس۔ اوٚنُتھ ژےٚ 28 رٮ۪تھ، ژٕ چھکھ اَنان 28۔ فٔسٹَس پٮ۪ٹھَے چھُ کھیوٚن اِنشاء اللہ سحر۔ یہِ حظ چھُ یہِ رٮ۪تھ یِوان 31، ژےٚ چھے پَے کُنِچ؟ ژٕ چھکھ پانَے وَنان 28 چھُ یِوان۔ تَلَے کر ژھۄپ، یہِ رٮ۪تھ چھُ یِوان 31، البتہ دَپان اَتھ ما گژھِ گنٛڈ گنٛڈ، 32 پٮ۪ٹھ تہِ ما گژھِ گنٛڈ گنٛڈ، فٔسٹٕکۍ دۄہ چھُ کھیوٚن سحر۔ اَہَن ساج، ژٕ ہۄکھراوکھ مےٚ أزکہِ پٮ۪ٹھَے، پَنُن چھکھ نہٕ وَننٕے۔ اَہَن ییٚلہِ پانہٕ چھے پَتہٕ ناشتہٕ ٹٮ۪ٹھ یِوان تہٕ تَمہِ وِزِ ٲسۍ زِ وَنان، تہٕ وَلَے بیٚہمو وۄنۍ یِہُس روزدَر۔ نَے وۄنۍ کیٛاہ کَرو؟ تَو تھاو تہٕ وۄنۍ آو چلی کِہیٖنۍ۔ اگر ژےٚ تامَتھ آسہِ ہا نا نٔس بِلہٕ، ژٕ ہاو نیہَکھ ؤری پَتھ، مےٚ ہاو چھِ چٲنۍ پَتہٕے۔ تَو یہِ ہاو مۄکلیو یہِ رٮ۪تھ۔ یَتھ ہاو چھُے لاسٹُک دۄہ، آز ہاو چھُے 28ہِم نہٕ۔ بَس پَگاہ چھُ فٔسٹ، اوٚنُتھ ژےٚ 31 تہٕ 32۔ تَو یہِ ہاو چھُ یِوان یہِ رٮ۪تھ، فرؤری رٮ۪تھ گوٚو لَگہِ بَلاے 28، ژےٚ چھے پَے کُنِچ۔ پَگاہ چھُ فٔسٹ، پَگاہ چھُ کھیوٚن سحر۔ اَتے کٔرۍزِ کٲم، اَتے أنۍزِ سِنۍ پاوا وِنۍ پاوا اَصٕل پَہمَتھ۔ گۄڈٕنِکے دۄہ ییٚلہِ اِنسان چھُنہ کھٮ۪وان، اِنسانَس چھُ پَتہٕ روزان اَصٕل صحت دۄہَس۔ وۄنۍ ما چھُ آسان حال وول، گۄڈٕنِکۍ دۄہ چھُ اِنسانَس گژھان مُشکِلٕے۔ پَتہٕ ییٚلہِ حال چھُ گژھان، پَتہٕ نہ چھُ باسان غنی۔ یِہُس ہاو دِمَے ژےٚ بہٕ اِنشاء اللہ گارَنٹی، ژٕ ہاو دَرَکھ یِہُس رٮ۪تُک رٮ۪توَے۔ یِہُس نہ چَلہِ نہٕ بَہان وَن کینٛہہ، تِکیٛازِ یَتھ ہاو چھُ ٲخٕر زمان پَکان، یَتھ نہ چھُ زِندگی پٮ۪ٹھ بھروسَے، برونٛٹھ کُن کُس۔ تۄہہِ ساجا لوٚگ سیا ژےٚ بہٕ بَلاے۔ تہٕ مےٚ ہاے چھُے وٕنکٮ۪ن دُگوش، مےٚ ہاے چھُے یِوان، برٛیمَے چھُ مےٚ یِوان۔ تہٕ یہِ ہاے لوٚگ رٮ۪تَس پٮ۪ٹھ نار، لٔج سے بَلاے۔ تہٕ بہٕ ہاے شرٛپیوُس أنٛدٕرۍ أنٛدٕرۍ۔ کیٛاہ ہاے وَنَے ژےٚ بہٕ، بہٕ نہ ہاے چھُس وۄنۍ ہٮ۪کان ؤنِتھ تہِ کٲنٛسہِ۔ بہٕ ہاے چھُس دَپان، ییٚلہِ تَمٲکۍ ٹٮ۪ٹھ یی تہٕ بہٕ کیٛاہ کَرٕ؟ تہٕ کُسٕے ہیٚکہِ تہِ ہن برداش کٔرِتھ؟ میٛانہِ خۄدایا، وۄنۍ ییٚلہِ نہٕ ژٕے بچایَکھ، پَتہٕ کُس بچایہِ؟ ہتا ییٚلہِ مےٚ یاد چھُ پٮ۪وان، آز چھُ ناٹہٕ سیُن، تہٕ ییٚلہِ نہٕ بہٕ 1 بجہِ بَتہٕ پھوٚل کھٮ۪مہٕ، ییٚلہِ بٲو چھُ آسان اَہنہِ اَتھ پرٛیشرَس منٛز، تہٕ کَتے گژھِ مےٚ برداش؟ تہٕ تیوٗت کَتے چھُ مےٚ منٛز برداش؟ بہٕ بیٚہمہٕ پَتہٕ اَتھ ناٹہٕ دیٖگچَس وٕچھنہٕ تہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ تہٕ ساجا، لوٚگ شِشے ژےٚ بہٕ بَلا، میٛٲنۍ ژھٕن ژٕ رٔسیٖدٕے ژٔٹِتھ، میٛٲنۍ سپداو ژٕ کَتھٕے۔ بہٕ ناے ہٮ۪کَے روٗزِتھ روزدَر ووزدَر کینٛہہ۔ اَہَن بہٕ اَولہٕ پٮ۪ٹھَے چھُس دُہٕلۍ کھا بیٚہوان۔ ہَتو تُلہٕ، اَسہِ چھُ پَتہٕے، بیٚیہِ ہٮ۪کہٕ بہٕ ہاو ژھٕنَتھ تَمے ییٚمہِ گَرٕ منٛز کٔڑِتھ، تَمے وِزِ، ییٚمہِ وِزِ دَپٮ۪کھ بہٕ بیٚہمہٕ یی نہٕ۔ ییٚتیو کھیٚیہِ زِ سحر، وۄنۍ آو چھُ مےٚ پَیی، أزۍ چھا رَنُن کِنہٕ پَگاہ چھُ رَنُن، یہِ تہِ ناو چھُ وٕنہِ کَنفٲرٕم کَرنَے۔ اَہَن اگر ژٕ روزان آسٮ۪کھ، ژےٚ آسی فِکِر کَر چھُ روزُن۔ ژٕ اوسُکھ نٮ۪بَر وٮ۪بَر نیران۔ اَہَن ژےٚ ییٚلہِ نہٕ غمٕے آسی، ژےٚ ییٚلہِ نہٕ تفریٖقٕے اوسُے اَمیُک، ژٕ چھُکھ دَپان، وَلہٕ بہٕ چھُس بَتہٕ ڈَنٛگا کھٮ۪وان 1 بَجہِ نہ۔ بَس چَلان چھُ دُنیا۔ تو اَتھ چھُ پَگاہ دیُن خۄدایَس نِش حِساب۔ وۄنۍ اگر تُہی ؤنۍہِو وۄنۍ، یِم وٕچھَن وٲلی وَنہِ ہَن، آز چھا کھیوٚن کِنہٕ پَگاہ، توتہِ لَگہِ ہا اَسہِ تہِ پَے۔ اَہَن، اَسہِ ما چھِ پَیی، لٔج شِشے ژےٚ بہٕ بَلاے، اَسہِ ما چھِ پَیی۔ ییٚلہِ نہٕ زانٛہہ نٮ۪بَر تہِ درٛایَس، اگر نٮ۪بَر نیرٕ تہٕ کَر تُلان چھُکھ پَتہٕ گَرِ کرٛٮ۪کھ، دَپان چھُکھ، گٔیَکھ ہور تہٕ گٔیَکھ یور، گٔیَکھ پِستانٮ۪ن ہُنٛد۔ اَمے چھَس نہٕ نیران نٮ۪بَر تہِ۔ تو اگر نہٕ یِہُس تہِ بیوٗٹھُکھ نہ، یاد تھٲیزِ، تَلہٕ پَتہٕ 6 لَچھ ہو کَرَے۔ ہَتَے ساجا، وَلَے وٕچھو وَے، وٕچھو وَے کیٛاہ آسہِ خۄدایَس تہِ پَسنٛد، تے کَرو۔ مہ ہےٚ ژٕ ٹٮ۪نشَن، یِہُس حظ چھُ مےٚ پٕلان اِنشاء اللہ نہ۔ وۄنۍ ییٚلہِ نہٕ ژٕ ماننٕے چھَکھ، یِہُس اوس مےٚ پٕلان اَکھ دۄہ نہٕ دَرنُک۔ وۄنۍ ییٚلہِ ژٕ وَنان چھَکھ، وۄنۍ ہے دَرو رٮ۪تُک رٮ۪توَے۔ مگر اگر مےٚ تمٲکِچ ٹٮ۪ٹھ آیہِ، بہٕ آسہٕ ہے تٔتی گژھان ختم، تٔتی آسہٕ ہے بہٕ پٮ۪وان اصلی۔ نتہٕ بیٚہمہٕ ہاے بہٕ روزدر۔ تہٕ کیٛاہ وَنَے ژےٚ بہٕ، دَپان ہے أزۍ چھُ روزُن۔ اہن، ییٚلہِ نہٕ وۄنۍ آز آسہِ روزُن، تیٚلہِ چھُ پَتہٕ پگاہ کنفٲرٕم۔ وۄنۍ کَتھ وَننی بِچٲرۍ یِم؟ یا آسہِ آز روزُن، نتہٕ آسہِ پگاہ۔ نَے وٕنۍ کَرن نہ تیٚلہِ اعلان۔ دَپان ہے پگہٕے چھُ روزُن۔ میٛانہِ خۄدایا، میٛانہِ خۄدایا۔ وۄنۍ وٕچھو کیٛاہ کَرو۔ اہنہِ، وۄنۍ گوٚژھ آسُن پگہٕے روزُن، توتہِ روزٕ ہا بہٕ تشویشسٕے منٛز۔ وۄنۍ گوٚژھ نہٕ خۄداے مےٚ موت دیُن أزے، پتہٕ کیٛاہ بنہِ ہٲبتہٕ سۭتۍ؟ تہٕ مےٚ حظ چھُ وٕنکٮ۪ن ہارٹ 200 سپیٖڈ منٛز وۄتھان، بہٕ حظ چھُس دَپان بہٕ کیٛاہ کَرٕ؟ ہتا سلیٖم، وۄنۍ یہِ ماہِ مُبارک تہِ آو، وۄنۍ دِزِ ہا ببرِ بٲلۍ پھٔلۍ۔ اہنہِ، أسے ژےٚ پانس چھے پاے، اسے دوٚد سُہ تمہِ دۄہ ببرِ بیولے۔ وٕچھ تہ، تتھ گٔے کھاد تھوڑا تیز پہمتھ، سُہ مۄکلیو دٔزِتھ۔ تہٕ وۄنۍ کٔرزِ ہا کٲم، وۄنۍ دِزِ ہا ببرِ بیٲلۍ پھٔلۍ نہ۔ اتے لگہِ ہا اسہِ تہِ، ژےٚ تہِ ہاے اوسُے ثوابٕے۔ یتھ حظ چھُ ماہِ رمضانس پٮ۪وان أکِس بیٚیِس بکار یُن۔ اہن، ژےٚ آسی نہٕ کینٛہہ چیٖز، بہٕ دِمے۔ پتہٕ چھکھ پگہٕے یِوان ٲٹھ ترٛکھ کھنٛڈ دِتھ تہٕ چھکھ نہ نِوان۔ یُہُس ناے بنیو ببرِ بیولٕے، وۄنۍ دِتے ژٕ یتھ ببرِ بیٲلۍ پھٔلۍ نہ۔ اہنہِ، أمِس غنی کھٔرِس پیوے تاون۔ تہٕ سُہ حظ چھُ وٕنکٮ۪ن تتھ پترِ زن سیوٚد لٔگِتھ، زن حظ چھُ تٔمِس جہنمس گژھُن۔ تِتھ پٲٹھۍ حظ چھُ سُہ ہیرٕ پٮ۪ٹھ بۄن، بۄنہٕ پٮ۪ٹھ ہیوٚر کران۔ یہِ ہاے آسان ژکہِ اِنسانس وہمہٕ نہ، باقٕے نہٕ کِہیٖنۍ۔ وۄنۍ دپو پتہٕ مران چھُ کانٛہہ فاقہٕ سۭتۍ، اہنہِ وٕنیُک تام کُس موٗد فاقہٕ سۭتۍ؟ تٔمۍ سٕنٛدِ خٲطرٕ چھُ قٕسمت یُس ماہِ رمضانس منٛز مرِ تٔمِس۔ تٔے ساجا، وَلَے کینٛہہ نہ چھُ پرواے، اَسے چھُ یُہُس غلبہٕ ببرِ بیول۔ وَلَے بہٕ ہاے دِمَے نٮ۪صٕف ہن ژےٚ، ژےٚ کٕمٕے غم ہیٚتِتھ، ژےٚ کیٛازے چھَکھ ٹٮ۪نشن ہٮ۪وان؟ چٲنۍ کَتھ تہِ ہاے چھِ پوٚز، اِنسانَس ہے چھُ آسان بٔلۍ وہمہٕ۔ تٔے نَتہٕ کیٛاہ پَتہٕ مران چھِ۔ اگر اِنسان أکِس دۄن دۄہَن کنٹِنیوٗ وۄتھِ نہ، بس پَتہٕ نہ اَتہِ چھُے باسان اِنسانَس۔ پَتہٕ چھُ اِنسان گژھان پنٛنِس ٹایمَس پانَے ہُشار۔ اہن، ییٚلہِ وۄنۍ اِنسانَن گۄڈَے تھاو ذہنَس منٛز، ہے، مےٚ چھُنہٕ بِہُنُے روزدَر، بٔلۍ دَپان ہے، ماہِ مُبارک چھُ اِنسانَس سیوٚد جنتَس ترٛاوان۔ اہن، ییٚلہِ نہٕ أسۍ وۄنۍ تَگہِ یِتھِس ماہِ مُبارکَس تہِ پنٛنٮ۪ن گۄنہَن مغفرت کَرُن، تیٚلہِ ناے، تیٚلہِ گژھِ نہٕ اَسہِ زِندگی منٛز زانٛہہ گۄنہَن مغفرت۔ بوزِ ساجا، یہِ ہاے چھُ یہِ ماہِ مُبارک یِوان اَمے موٗجوٗب۔ نَے نَتہٕ کیٛاہ، أسۍ ہے گۄنہو سۭتۍ چھِ تیٖتیٛاہ ؤلِتھ، سٲنۍ چھَنہٕ گُنجٲیشٕے لٔسیا بَلاے معاف کَرنٕچ۔ وۄنۍ چھُ یِہوٚے ماہِ مُبارک، أتھۍ پٮ۪ٹھ چھُ اُمید اَسہِ۔ ہتا تہِ أسۍ چھے نہ وَنان سلیمہ، یہِ ہاے چھُ آسان لٔسیا بَلاے اِنسانَس وہمہٕ، بٔلۍ ژھٕنان پَنُن ٲخرت برباد کٔرِتھ۔ ہڑے، تَے پَتہٕ کیٛاہ مَران چھِ، رٮ۪تٕچ کَتھ آسان۔ اہنہِ، أمِس غنی کھٔرِس تہِ چھُ اَسہِ وَڑنہٕ، أمِس تہِ چھُ ہٲبتھ، خطرناک ہٲبتھ۔ وۄنۍ دَپو پَتہٕ مَرِ۔ تہٕ یہِ چھُنہ گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن دۄہَن بیٚہوان، پَتہٕ چھُنہٕ بیٚہونٕے۔ دَپان، ہے، مےٚ تھوٚو ڈاکٹرَن ہُہ دَوا کھیوٚن، یہِ دَوا کھیوٚن۔ تہٕ ٲکھِتھ بہانہٕ ژھانٛڈان۔ یِمَن ما چھُ پَے خۄدایَس نِش چھُ پَگاہ حِساب دیُن۔ تہٕ مَران نَے چھُ اِنسان سلیٖم۔ اہنہِ، أسۍ چھِنہ روزان۔ أسۍ مٔریا وٕنیُک تام، وۄنۍ مَرن یِم۔ یِمَن چھُ آسان بٔلۍ ہٲبتھ۔ تۄہہِ تی ووٚنمُے نہ ساجا، بٔلۍ آسان ہٲبتھ۔ حبیب کھٔرۍ تہِ چھُنہ یِوان منٛزٕ منٛزٕ ہٕڑناونہٕ نہ، دَپان، ہے، بہٕ بیٚہمٕے نہٕ، بہٕ بیٚہمٕے نہٕ۔ اہنہِ وٕچھ، ژےٚ وَنَے بہٕ خۄدا را کَتھ اَکھ، ییٚلہِ نہٕ گَرُک خاندار روزدار بیٚہہِ، تہٕ گوٚبرٮ۪ن کیٛاہ وَنو؟ اہنہِ باقیَن شُرٮ۪ن کیٛاہ وَنو أسۍ؟ تِمو زَن دوٚپ، پاپہٕ نَے مول نَے روزان روزدار، أسۍ کیٛازِ روزو؟ گَرٕ کِس خاندارَس چھُ آسان لٲزمَن تہٕ لٲزمَن بِہُن۔ اہنہِ ییٚلہِ گَرکُے خاندار دُہٕلۍ کھاو بیٚہہِ، أسۍ کیٛاہ دِمو یِمَن باقیَن شُرٮ۪ن جواب؟ اَمے موٗجوٗبَے یُہُس نَے مٲنۍزِ ژٕ یِمَن، نہ مانَے بٕے حبیب کھٔرِس، نہ مٲنۍزِ ژٕے غنِس۔ ییٚلہِ دَپَن أسۍ بیٚہموٕے نہٕ، تَمے وِزِ لاگہوکھ لڑٲے، ژھٕنہوکھ گَرَن منٛز کٔڑِتھ۔ یِمَن ہے چھُ یِہوٚے علاج۔ ہَتَے، وۄتھِ کر ژٕ کٲم، دِ ژٕ مےٚ بَبرِ بیٚلہِ پھٔلۍ نہ۔ تَمہِ سۭتۍ تارٕ بہٕ یِہُس فِکرِ، بیٚیہِ نَے بیٚہہِ۔ سُہ ہے گوٚمُت زیادٕ مۄنٛڈ کَٹَے ہیوٗ بِہِتھ گوٚمُت بیٚہوال۔ تہٕ تَتھ حظ چھُ مےٚ بوٚڑ پٕلان یِہُس سوٗنٛچمُت، اگر نہٕ سُہ بیوٗٹھ۔ پھٲسۍ ہے دِمَس پھٲسۍ۔ تٔمِس ما چھِ وٕنہِ میٛٲنۍ پَے؟ اَتھ چیٖزَس پٮ۪ٹھ چھَس مےٚ خطرناک شرارت کھَسان۔ مےٚ ٲسۍتَن بٕتھِ مول تہِ، مگر بہٕ مانَس نہٕ کینٛہہ۔ کیٛازِ بیٚہہِ نہٕ روزدَر؟ ہَٹا کَٹا ہیوٗ درٛوٚن ہیوٗ اِنسانَے۔ کیٛازِ بیٚہہِ نہٕ؟